ساسہٕ بٔدۍ ماہ، ماہ گٔے زوٗن زوٗن۔ ساسہٕ بٔدۍ خۄرشیٖد، خۄرشیٖد گٔے آفتاب۔ یوٚت ژےٚ گژھُن چھُے، تَتہِ چھِ ساسہٕ بٔدۍ خۄرشیٖد ژھٮ۪تہٕ گژھان تہٕ زوٗن پامال گژھان۔ دَپان، ژٕ کیٛاہ کران ہفتہٕ آسمانَس تہٕ ہفتہٕ زٔمیٖنٕچ کَتھ؟ یوٚت ژےٚ گژھُن چھُے، تَتہِ چھِ ساسہٕ بٔدۍ آسمان دٔزِتھ پٮ۪وان۔ ہفتہٕ ترٛٲے، ہفتہٕ گٔے ستھ۔ ژٕ مہ کر ہفتن ہٕنٛز کتھ، ہفتن چھنہٕ ہٕنٛز، یِم چھنہٕ گُنجٲیش۔ تتہِ ہا چھےٚ یِژھٕے ہفتہٕ زٔمیٖن تہٕ ہفتہٕ آسمان۔ یہِ چھِ تتہِ ساسہٕ بٔدۍ زٔمیٖن تہٕ ساسہٕ بٔدۍ آسمان دٔزِتھ پٮ۪وان۔ یوٚت ژےٚ کھسُن چھُ۔ تٔتھۍ چھِ وَنان، ییٚمۍ فقیٖرن ووٚن، ستھ ظُلمات پتھ کُن ترٛٲیِم، وۄنۍ ظُلماتِ اکبر چھِ یے، وۄنۍ چھُ بیٛاکھ ظُلمات، ظُلماتِ اکبر۔ دَپان، ییٚلہِ اوٚتَتھ واتہِ اِنسان، اَتہِ چٮ۪تھ گژھکھ آبِ حیات، مگر بنکھے سکندر۔ أمِس چھُ وۄنۍ سکندر۔ ستھ ظُلمات ژٔٹِتھ، یِم ستھ دُنیا وغٲرٕ ژٔٹِتھ، پتہٕ ہسا چھُ بیٛاکھ ظُلمات، سُہ چھُ اکبر، سُہ چھُ بوٚڑ، تَتھ چھُ کرٛاس کَرُن۔ تَتھ چھُ ستھ ظُلمات ژٔٹِتھ، اَمہِ پتہٕ چھِ ظُلماتِ اکبرے۔ تَتہِ ییٚلہِ ظُلماتس نِش چھُ یہِ واتان، تَتہِ ووٚنُس، مےٚ ژوٚٹ یہِ شُنیا تہِ، 10 دیش ژٔٹۍ پتہٕ۔ وۄنۍ وٲژٕس شُنیاہَس منٛز، نَو زٔمیٖن، ستھ آسمان، کوٗن ژور، کیٛاہ تام ژور، یِم ژٔٹۍ مےٚ، وۄنۍ وٲژٕس شُنیاہَس۔ موضوع چھُ سُے، یُس مُختٔلِف رنٛگو اندر مُختٔلِف الفاظن ہٕنٛدِ ذٔریعہٕ تۄہہِ نِش واتان چھُ۔ تہٕ پٔتمِس خطبس منٛز یُس مےٚ یِم لفظ زٕ پٔرۍ، لا یمسہ، اللہ تعالیٰ فرماوان تتھ میٲنِس قرآنس، تتھ۔ تہٕ یہِ ہووُ تۄہہِ اوترٕ، یُس اسہِ نِش قرآن چھُ، سُے چھُ سُہ تہِ۔ مگر کیٛاہ پتہ چھُ اللہ تعالیٰ کیٛازِ ونان تتھ میٲنِس قرآنس؟ ہو بہو چھُ یِہوٚے قرآن یُس اسہِ نِش چھُ، گرن منٛز ہر جایہِ، یُس مےٚ اوترٕ، یُس ییٚتٮ۪ن برونٛہہ کنہِ تھوٚو۔ مگر ونان، دپان، یُس وۄنۍ بیٛاکھ اکھ قرآن چھُ، لا یمسہ، توٚتتھ واتہِ نہٕ کٕہٕنۍ، تتھ سۭتۍ ہیٚکہِ نہٕ اتھے لٲگِتھ کانٛہہ۔ یِتھ پٲٹھۍ یتھ قرآنس اتھٕ لاگو نہٕ، ییٖتِس کالس نہٕ بُتھ چھلو، ییٖتِس کالس نہٕ اتھٕ پھٕٹراو، ییٖتِس کالس نہٕ صاف آسو۔ دپان، وۄنۍ یُس ہُہ قرآن چھُ، توٚتتھ نسا واتی نہٕ کانٛہہ، الا المطہرون، صرف واتن تِمے یِم پاک آسن۔ یہِ چھُ اوترُک۔ وۄنۍ چھُ اَسہِ ژھانٛڈُن یہِ پاک۔ یہِ تہِ چھُ اوترُکُے یُس مےٚ ووٚن، یہِ پاک۔ یہِ چھُ گژھُن پاک شہرس منٛز۔ پتہٕ گژھُن پاک تتہِ دارالعلومس منٛز، کالج ؤنۍتوس، یونیورسٹی ؤنۍتوس، کانٛہہ ادارٕ ؤنۍتوس، ییٚتہِ پٲکۍ ہُنٛد سبق آسن ہیٚچھناوان، ییٚتہِ پٲکۍ ہٕنٛدۍ سبجکٹ آسن، ییٚتہِ پٲکۍ ہٕنٛدۍ سبجکٹٕکۍ وۄستاد آسن۔ تہٕ اوترٕ ونیو مےٚ تۄہہِ، تۄہہِ ما چھُ کُنہِ جایہِ نظرِ تل دُنیاہس منٛز امہِ قٕسمُک دارالعلوم، امہِ قٕسمُک یونیورسٹی، امہِ قٕسمُک کالج؟ ییٚلہِ زن مُختٔلِف شعبن ہٕنٛدۍ کالج چھِ، یونیورسٹی چھِ، ساینس چھِ، حساب چھِ، انگریزی، یعنی دُنیاہس منٛز چھُنہٕ کانٛہہ علم سُہ یُس نہٕ برسس چھُ آمُت۔ تہٕ اکہِ شہرٕکۍ چھِ بیٚیہِ شہرس سُہ علم ژھانٛڈنہِ گژھان۔ ییٚلہِ زن سٲنۍ کٲشِرۍ تہِ چھِ مُختٔلِف مُلکن اندر، مُختٔلِف ریاستن اندر ظٲہری علم ژھانٛڈان۔ تہٕ أسۍ چھِ تَمہِ علمٕچ کَتھ کَران، یَتھ یہِ علم پٔرِتھ أسۍ قرآنَس لایق گژھو، قرآن پَرنَس لایق گژھو، قرآن سَمجھنَس لایق گژھو۔ مےٚ ووٚن اوترٕ، یُتھ ما چھُ تۄہہِ گژھان کُنہِ جایہِ کانٛہہ علمُک کانٛہہ، یہِ ہسا یہِ، خزانہ نظرِ؟ چھُ کِنہٕ ٲٹھَن دۄہَن وٕچھِو کُنہِ جایہِ، کُنہِ جایہِ مہ کوٚروٕ معلوٗم؟ یہِ چھُ شہرِ مطہرون گژھُن، تتہِ چھُ گژھُن دارالعلوم طاہرون، پتہٕ چھِ گژھان تتہِ وۄستاد آسٕنۍ تِم، پتہٕ گژھن تِم فارمولا تتہِ درج گژھنس گژھن، یعنی تِم دِنا تتہِ درج گژھن، أسۍ ہٮ۪کوا تتہِ جویِن کٔرِتھ؟ اَسہِ چھا سۄ کیپیسٹی، اَسہِ چھا تِم لوٲزمات؟ کیازِ پرٛٮ۪تھ کُنہِ جایہِ چھُ جویِن کرنس آسان پنٕنۍ لوٲزمات۔ تہٕ یپٲرۍ فرمو رسول پاک، اطلب العلم، یُس ہسا یہِ علم ژھانٛڈُن چھُ، یہِ ژھٲنٛڈِو، یہِ چھُ حُکمِ رسول پاک، یُس مشہوٗر حدیث چھُ۔ کوٗتاہ چھُ تران اَسہِ فِکرِ اَمہِ حدیثُک؟ یہِ چھُ یِوان پرٛٮ۪تھ جایہِ، ییٚتٮ۪ن زَن خاص کر تعلیٖمی ادارُک آسہِ کینٛہہ کنونشن آسہِ، یا یونیورسٹی منٛز آسہِ کنووکیشن آسہِ، یا سکوٗلس منٛز آسن پانٛژھ شےٚ سکوٗل سمیمٕتۍ، پیرنٹس ڈے آسہِ، کینٛہہ آسہِ، تہٕ یہِ حدیث شریف چھِ سٲنۍ افسر پران۔ علم ژھٲنٛڈِو سا، یہِ چھُ حُکمِ رسوٗلِ خۄدا۔ پتہٕ ووٚنُکھ، یہِ چھُ تیوٗت ضروٗری، یہِ چھُ تیوٗت ضروٗری علم ژھانٛڈُن، ہرگاہ تۄہہِ چین تہِ پیٚیو گژھُن۔ یہِ چھِ سٲری وَنان، یہِ چھُ مشہوٗر حدیث۔ لہذا أتھۍ حدیث شریف کِس نوعیتس اندر چھِ أسۍ وٕنکیٚس، یتھ زن اوترٕ پٮ۪ٹھ ووت اَسہِ۔ تہٕ اگر دپو کہِ ژےٚ کیٛاہ سا اور، یہِ کیٛاہ دٔلیٖل چھِ، یہِ ہسا چھِ بدل کتھ، یہِ چھُ حدیث شریف ٹاکار حدیث شریف، بیٚیہِ مشہوٗر حدیث شریف چھُ حض۔ اگر وۄنۍ کانٛہہ وَنہِ، یہِ نہ حض اوس نہٕ وَنُن، یہِ نہ حض، تیٚلہِ کیٛاہ وَنو؟ یہِ حدیث شریف چھا حدیث شریف ٹاکار، بیٚیہِ چھِ علمہِ کِس مٲدانَس منٛز۔ ییٚلہِ زَن علم چھُ وٕنکیٚس گَرٕ پَتہٕ گَرٕ، تَتھ منٛز یہِ چھُ زیادٕ اہم حدیث شریف۔ یہِ گژھِ زیادٕ اہم آسُن لاگوٗ تہِ۔ تہٕ لہذا کرو کوٗشِش، تُہۍ تہِ تہٕ بہٕ تہِ، أسۍ وٕچھو کَتٮ۪تھ لَبون یہِ شہر أسۍ۔ تہٕ پَتہٕ کِتھ پٲٹھۍ چھُ اَسہِ تَتہِ درٕج گژھُن، تِم لوٲزمات تہِ آسَن اِنشاء اللہ الرحمن۔ تُہۍ چھِوا بوزنہٕ خٲطرٕ؟ تُہۍ چھِوا وَیوا؟ نہ، سیوٚد ؤنِو، وَیہِ تیٚلہِ ڈالہٕ بہٕ۔ مےٚ اوس وَنان أکیٛاہ غلام نبی زالہ پورِس، آز کیٛاہ کٔرٕتھ بنڈارٕچ کَتھ، وَتہِ اوس وَنان۔ کیٛازِ أڑۍ حض چھِ وَنان، یہِ کیٛاہ ہو، کیُتھ چھُ؟ یُس بہٕ وٕچھو، تیٚلہِ تُلہٕ بہٕ بنڈارٕے۔ أسۍ چھا تیار؟ کروا شروع انشاءاللہ۔ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ پٔرِو سٲری، یا معشر الجن والانس۔ وارٕ بوٗزِو، یہِ چھُ خطاب کرُن۔ مےٚ ؤنِو تُہۍ اَکہِ دۄہ، ییٚتہِ ہسا چھِ جِن تہِ بوزان، ؤنِو نا، مَلک گٔے أسۍ تہِ، اَڑٮ۪ن آسہِ نہٕ یہِ کینٛہہ۔ ووٚنُن، وۄنۍ کَتہِ آسَن جِن نَتہٕ بوزان؟ وۄنۍ درٛایو وٕنکیٚس ٹاکارٕ دٔلیٖل جِنَن ہٕنٛز۔ یُس یہِ ایڈرَس چھُ ییٚتٮ۪تھ، از طرفِ حضرت اللہ، یِتھ پٲٹھۍ یا ایھا الذین آمنوا، یا ایھا الناس، یا ایھا النبی چھُ، یِتھَے پٲٹھۍ چھُ ییٚتٮ۪تھ تہِ یا۔ مگر کیٛاہ؟ یا معشر الجن والانس۔ معشر، میٖم عٲن شیٖن رے۔ معشر کیٛاہ گوٚو؟ أسۍ چھِ وَنان، یہِ قیامت دۄہ تہِ چھِنہ أسۍ وَنان معشر۔ سُہ کیٛاہ معنی گوٚو معشر؟ یہِ چھُنہٕ محشر نہٕ کینٛہہ، معشر چھُ، میٖم عٲن۔ أسۍ چھِ وَنان وۄنۍ محشر۔ محشر، ییٚمہِ دۄہ یومِ محشر گوٚو، ییٚمہِ دۄہ سٲری گژھن جمع۔ تہٕ ییٚتٮ۪تھ چھُنہٕ سُہ معنی کینٛہہ۔ ییٚتٮ۪تھ چھُ خطاب، یِم زَن برٛونٛہہ کَنہِ چھِ، تِمَن کُن چھُ۔ تِم کم چھِ؟ تِم چھِ جِن تہِ تہٕ اِنسان تہِ۔ یا معشر الجن، یِتھ پٲٹھۍ أسۍ کٲشِرۍ پٲٹھۍ، آے میٛانیو بایو، چھِنہ وَنان، آے میٛانیو ہمشیرو، چھا ژےٚ چھِ تَتھ، یہِ چھُ تِتھَے پٲٹھۍ۔ وۄنۍ چھُ یہِ عربی پٲٹھۍ، قرٲنی لفظن منٛز چھُ ییٚتٮ۪تھ، یا معشر الجن والانس۔ اَتھ چھِ وَنان ایسمبلی۔ یہِ مارننگ ایسمبلی چھِنہ آسان، سُہ کیٛاہ چھُ تَتٮ۪تھ آسان؟ سۄ چھَنہٕ ہُہ پارلیمنٹٕچ ایسمبلی، سۄ چھِ صُبحٲے آسان، لٔڑکہٕ سَمیمٕتۍ، ماسٹر تہِ چھِ آسان، اَتھ چھِ وَنان مارننگ ایسمبلی۔ وٕنکیٚس ہسا چھِ صُبحٲے لٔڑکہٕ جمع گٔمٕتۍ پرٛیر آنگنَس منٛز، تَوَے چھِ تَتھ وَنان مارننگ ایسمبلی۔ اَتھ وَنو اُردو پٲٹھۍ مجمع، اَتھ وَنو سامعیٖن، اَتھ وَنو آڈینس، چھا، یِم زَن بوزان آسَن۔ تہٕ اگر اَتھ کٲشِر پٲٹھۍ وَنیو، اے بوزن والیو، اے بوزن والیو، مگر کم؟ جِنو تہٕ اِنسانو، یہِ گژھِ اَتھ ترجمہٕ۔ مگر یہِ گژھِ گوٚو، جِن ما چھِ ییٚتہِ کِہیٖنۍ نظرِ تل۔ مگر خۄدایَن ووٚن، یہِ چھُ خۄداے وَنان ایڈرَس، اے جِنو تہٕ اِنسانو۔ بیٚیہِ ووٚنُن گۄڈٕ جِننٕے ہُنٛد ناو۔ مُشکِل ما گوٚو؟ یا معشر الجن والانس۔ گوٚو چھا وۄنۍ ییٚتٮ۪تھ زٕ؟ تہٕ یِمن جوک اوس گژھان، تِم آسان جوکٕے کران۔ مےٚ دوٚپ، واتہِ وقت۔ مےٚ کیٛاہ چھُ وۄنۍ وَنُن؟ اگر مےٚ خطاب چھُ تۄہہِ کَرُن، ایڈرَس گۄڈٕنٮ۪تھ، تُہۍ کَم چھِ، مےٚ کیٛاہ چھُ وَنُن؟ مےٚ چھُ وَنُن، اے جِنو تہٕ اِنسانو۔ مےٚ چھُنہٕ وَنُن، اے میٛانیو بایوٕے یوت، تِم تہِ چھِ مےٚ بٲیی۔ مگر ناو چھُ وَنُن، یَتھ مجمَس منٛز کَم چھِ۔ ییٚلہِ اَسہِ کُنہِ جایہِ مجمہٕ چھُ آسان، زَنٮ۪ن ہُنٛد تہِ، مۄہنی چھِ آسان رَلہٕ، شُرۍ، أسۍ چھِ وَنان تَتہِ، اے جوانو، اے بُزرگو، چھا، اے ہمشیرو۔ کُنہِ ساتہٕ چھُ اَدلہٕ بدلہٕ تہِ ژَلان پَتہٕ نیٖرِتھ۔ سُہ چھُ بامبرِ منٛز تِمَن ژَلان نیٖرِتھ۔ مگر اَتہِ چھُ احساس آسان کَرُن واریاہ۔ چھا وَنان؟ ییٚتہِ چھُنہٕ تِتھُے۔ یا معشر الجن، اے سمیمتیو مجمعس منٛز جِنو۔ Oh, jinns and human beings۔ یہِ گژھِ انگریزی پٲٹھۍ اگر ایڈریس کرو۔ اے میانیو جِنہٕ بایو، وۄنۍ کھالوس نا لۄکٹُے پہن، بیٚیہِ میانیو اِنسان بایو۔ جِن آسان لۄکٕٹۍ تہِ تہٕ أڑۍ بٔڑۍ تہِ، تِمن تہِ چھُ وَنُن، اے میانیو لۄکٹیو جِنو، اے میانیو بُزرگ جِنو۔ یِتھ پٲٹھۍ تۄہہِ منٛز چھُ، تِمن تہِ چھُنہ زٮ۪وان بچہِ، یہِ چھِ ذُریات۔ تہٕ پتہٕ ووٚنُکھ، مےٚ ہسا کٔرۍ جِن تہٕ اِنسان عبادتہٕ خٲطرٕ پٲدٕ۔ خلقت الانس والجن الا لیعبدون۔ چھُنہ؟ ییٚلہِ عبادتہٕ خٲطرٕ دۄنوَے چھِ، تِم کیٛازِ بوزن نہٕ وعظ تہِ؟ تِمن کیٛازِ دِکھ نہٕ ژٕ مسجد منٛز یِتھ؟ ژٕ کیٛازِ دَپکھ، یہِ چھےٚ میٛٲنی مسجد؟ ہسا ہُمِس دِکھ نہٕ، غٲر مُسلِمس دِکھ نہٕ، جِنس کیٛاہ وَنکھ؟ ہے، جِن تہِ تیٚلہِ اَسہِ بوے، یہِ چھِ یہِ مسجد أہٕنٛز تہِ چھِ۔ ہُمِس دِکھ نہٕ اَژنہٕ، ہُمِس دِکھ نہٕ آنٛگنَس منٛز، سُے اِنسان توتہِ۔ ہے، سُے نِیہِ گرٕ تہِ۔ تٔمِس نِش ہے بیٚہکھ تہِ۔ جِن کیٛاہ، جِن ییٚمِس گژھِ تہٕ سُہ زانہِ سُے۔ ییٚمِس جِن گژھان چھُ، اَڑٮ۪ن چھُ لۄکٹٮ۪ن گژھان، اَڑٮ۪ن چھُ بٔڑِتھ گژھان، ہُہ ما گژھِ؟ ہُہ بِچور ما کَرِ یہِ کِہیٖنۍ؟ مےٚ کیٛاہ پتہ چھُ کَتٮ۪تھ چھُو تۄہہِ جِن؟ کیٛازِ فرمووُکھ، أکِس أکِس کھۄرَس تَل چھِ ہَتہٕ بٔدۍ جِن۔ جِنَن ہٕنٛز پیدٲیش چھِ زیادٕ۔ وۄنۍ یُس یہِ ایڈریس کَرِ، یہِ کلاسَس منٛز وۄستاد چھُ، أمِس چھِ بَچہِ 20، 30 اَتہِ۔ یہِ گژھِ نا سارنٕے بَچَن زانُن، یہِ بَچہِ کَتیُک چھُ، بلکہِ یہِ أمۍ سُنٛد، یہِ کٕہُنٛد، کَمہِ گَرُک چھُ، بیٚیہِ أمۍ سُنٛد، ہُمِس بَچہِ سُنٛد کیٛاہ معیار چھُ پَرنُک، ہُمِس کیٛاہ معیار چھُ، ہُمِس کیُتھ مِزاز چھُ، ہُمِس کیُتھ مِزاز چھُ۔ اَدٕ ہیٚکہِ یہِ فرض پَنٕنۍ انجام دِتھ کلاسَس۔ اگر أمِس تہِ اوس نہٕ، یہِ زانہِ نہٕ کٲنٛسے بَچَس، أمِس چھُنہٕ یِہُنٛد مِزازٕے ویوٚدُے، یہِ دِیہِ لیسن، مگر سُہ گژھِ نہٕ مُنٲسِب۔ أمِس چھُ ہُہ تیز بَچہِ تہِ تھاوُن نظرِ تل، أمِس چھُ ہُہ یُس اَصٕل چھُ ساروی کھۄتہٕ، یہِ تہِ تھاوُن نظرِ تل، أمِس چھُ ہُہ بالکل یُس رف چھُ میٛٲنۍ پٲٹھۍ، یہِ تہِ تھاوُن نظرِ تل۔ أمِس چھُ اُہُنٛد مِزاز تہِ وٕچھُن، یہِ چھُ شور کران، بہٕ کِتھ پٲٹھۍ کرٕ أمِس سۭتۍ کلاس اٹینڈ؟ بیٚیِس چھُس تھاوٕنۍ نظر، یہِ چھُ ژوٗر کران، ژُمچہِ ہٮ۪وان، أمِس سۭتۍ کِتھ پٲٹھۍ کرٕ بہٕ؟ یہِ ما کَڑِ کٲنٛسے نٮ۪بر؟ أمۍ چھُ جویِن کوٚرمُت اَتہِ، أمۍ ژُرٕ لٔڑکَن تہِ چھُ جویِن، أمۍ تہِ چھُ فیٖس بوٚرمُت۔ أمِس تہِ چھُ یِہوٚے وردی پردی سٲرٕے، مگر مِزاز چھِ فرق، کیٛازِ مِزاز چھُنہٕ رَلان کانٛہہ کٲنٛسہِ، مِزاز چھِ دَگ۔ اَسنَس آسان وۄنۍ۔ ییٚتٮ۪تھ چھُنہ یہِ وۄستاد، ییٚتٮ۪ن چھُ زیادَے، کیٛازِ یہِ چھُ پیغمبرَن ہُنٛد سٹیج۔ پیغمبر چھِ سٲری وۄستاد۔ تہٕ وۄستادَن ہُنٛد وۄستاد چھُ حضرت رحمت۔ لہذا ییٚلہِ یہِ اکھ درسگاہ چھُ ٲٹھِ دۄہہِ، چھُنہ درسگاہ؟ تہٕ ییٚتٮ۪ن کۭتیاہ مِزاز چھِ؟ کم زیادٕ گژھن آسٕنۍ کینٛژن ہٕنٛدۍ توتہِ مِزاز وۄنۍ، اگر نہٕ سارنٕے ہٕنٛدۍ تھاوِ، سارنٕے ہٕنٛدۍ گژھن نہٕ، کیٛازِ مُشکِل چھُ۔ بیٚیہِ گژھن آسان جِن تہِ یِنۍ اَتھِ، جِن تہِ گژھن آسان یِنۍ اَتھِ۔ اگر أمِس جِن آے نہٕ اَتھِ، تیٚلہِ ہیٚکہِ نہٕ، یہِ چھُنہٕ تیٚلہِ یَتھ لایق، کیٛازِ اَکھ طٲیفَے آو نہٕ أمِس اَتھِ۔ تِم چھِ پٔرسنٹیج 60 آسنا، 40 آسنا، یا یی آسنا، ییٚمہِ پٲٹھۍ تیٚلہِ نٮ۪صف پَنٕنۍ واز۔ أمِس گژھن جِن تہِ وَنی۔ اَتھ سۭتۍ چھُوا؟ اَدٕ تیٚلہِ أنِکھ یِم سٲری، یِمَن ہے چھِنہٕ مٲلۍ وَنہِ۔ یِمَن ہے چھِنہٕ یوٚت یِم گژھان چھِ واز پَرنہِ، سُہ نفر یُس یِمَن فونَس پٮ۪ٹھ اَنان، سُہ نَے چھُنہٕ یِمَن وَنہِ۔ ہاں، رۄپیہِ وِزِ رۄپیہِ تھاونکھ چندس تہٕ ترٛاو، أمِس چھُنہٕ پَیی یہِ کُس اوس تہٕ بہٕ کُس اوسُس۔ نہ چھُ ہُمِس وَنہِ ہُہ، نہ چھُ ییٚمِس وَنہِ یہِ۔ باخۄدا کٔرِو کَتھ۔ پَتہٕ لٲگۍتو فی کانٛہہ پنٛنِس گَرَس منٛز تہِ لٲگۍتو جُمعہ، مےٚ نَے چھُنہٕ تَتھ سۭتۍ۔ فی لٲگۍتَن، گوٚنٛڈ چھُ گَرٕ دَگ، زٕ جُمعہ لٲگۍتَن۔ سۄ چھَنہٕ ٹٮ۪نشَن۔ برٛیلَس ووت 2 ؤری، 3 ؤری سَکھران تہٕ ہسا میٛانہِ آسَن رۄپیہِ 10، بہٕ کَرٕ بٔتی۔ سُہ چھُ پریشٲنی۔ اَتھ چھُنہٕ وۄنۍ کانٛہہ رٮ۪وایت، کانٛہہ پریشٲنی چھَنہٕ۔ یا معشر الجن والانس، O the listeners of jinns and human beings. اے میانیو بوزن والیو، لِسنر، بوزن والیو، جِنو تہٕ بیٚیہِ اِنسان۔ وۄنۍ ما گوٚو مُشکِل تۄہہِ؟ وۄنۍ گژھِ ہا مُشکِل، یہِ چھُ قرآنُک لفظ، یہِ چھُ خۄداے وَنان۔ اوترٕ آسہِ ہا گژھان، اوترٕ آسہِ ہا گژھان، بہران ٲسِو، نتہٕ ٲسِو گرِ تہِ تُہۍ چھِ کَتہِ۔ تہٕ وۄنۍ کرو شروع۔ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ یا معشر الجن والانس۔ اے میانیو جِنہٕ بایو، اے میانیو انسان بایو، اے میانیو لۄکٹیو جِنو، اے میانیو بُزرگ جِنو، اے میانیو لۄکٹیو انسان بایو، اے میانیو بڑیو بُزرگ انسان بایو، تہٕ بۄنہٕ کنہِ چھِ خاتوٗن، اے میانیو ہمشیر، انسان ہمشیرو، تتہِ تہِ آسان نا جِن۔ جِن چھِ مُذکر تہِ مونث، تِم تہِ چھِ یِتھَے پٲٹھۍ۔ تہٕ آے میانیو بۄنہٕ کنہِ جِن ہمشیرو، جِن ہمشیرو، جِن ماجو یا کوریو آسن بۄنہٕ کنہِ۔ یہِ چھُ ایڈریس، یعنی کس کوٚر ایڈریس، کمن چھُ بوزُن واز، کمن چھُ ظۄن تھاوُن، کم چھِ برونٛہہ کنہِ أمِس خطیٖبس، أمِس وۄستادس۔ تِہُنٛد ناو چھُ گۄڈٕ، کیٛازِ ییٚلہِ چِٹھۍ لیکھان چھِ، ایڈریس چھِ کرٕنۍ فلٲنِس پٮ۪ٹھ، سُہ چھُ لیکھُن گۄڈٕنیتھ ہیڈ لاین۔ ییٚلہِ خطاب چھُ کرُن، تیٚلہِ چھُ یہِ ہسا یہِ تمہیٖدن گۄڈٕ وَنُن، تُہۍ کم چھِو ییٚتٮ۪تھ۔ یِتھَے پٲٹھۍ کٔر یہِ تمہیٖدن ناو، مےٚ کم چھِ آڈینس ییٚتٮ۪تھ، مےٚ کم چھِ لِسنٲرٕس، مےٚ کم چھِ سامعیٖن۔ تہٕ میٲنۍ سامعیٖن چھِو تُہۍ، اِنسان تہِ تہٕ شُمار روٚستُے جِن تہِ۔ انشاءاللہ، انشاءاللہ، انشاءاللہ۔ ژونی کھنٛڈ چھِ مےٚ ییٚتٮ۪ن سٲری نظرِ تل، کتٮ۪تھ کتٮ۪تھ چھُ جِن۔ قسم سُہ ہاوان ییٚمہِ منٛز۔ تہٕ بہرحال، اگر نہٕ تہِ آسہِ، تیٚلہِ وَسہٕ بہٕ بۄن۔ تیٚلہِ چھُ خطاب نامُکمل۔ وۄنۍ چھِ کَتھ، اوٚتام اوس ناو، کَمَن چھُ وَنُن یہِ تبلیٖغ، کَمَن سۭتۍ چھِ کَرٕنۍ کَتھ، کَم چھِ بوزَن وٲلۍ۔ وۄنۍ چھِ کَتھ کیٛاہ؟ إن استطعتم، کیٛاہ تۄہہِ چھُوا استطاعت؟ تۄہہِ چھُوا طاقت کینٛہہ؟ تۄہہِ چھُوا طاقت کینٛہہ؟ تۄہہِ چھُوا کینٛہہ جاداد، مال؟ استطاعت چھِ وَنان تٔتھۍ۔ تۄہہِ چھُوا سکتھا کانٛہہ؟ أسۍ چھِ وَنان ییٚمہِ ساتہٕ حج آسہِ، سُہ چھُ فرض، مگر سارنٕے ما چھُ؟ أسۍ چھِ وَنان ییٚمِس استطاعت آسہِ، چھا؟ سٲری کُن چھُ گژھان، تیٚلہِ گژھٕ ہا بہٕ تہِ۔ بیٛاکھ فرض چھُ کلمہٕ پَرُن، یہِ چھُ سارنٕے، اَتھ ما چھِ لاگت لاگُن؟ نٮ۪ماز پَرٕنۍ، اَتھ چھُ بُتھ چھَلُن، بیٚیہِ ما چھُ لاگت؟ مگر حجس چھِ زکوٰۃ، یہِ چھِ تٔمۍ سٕے ییٚمِس آسہِ مال ہُریومُت۔ روزٕ چھِ سارنٕے۔ گوٚو، یَتھ چیٖزَس رۄپیہِ گژھن خرٕچ، یَتھ چیٖزَس زوٗچ محنت لَگہِ، یَتھ چیٖزَس کیٛاہ تام واریاہ دٔلیٖل آسہِ، تَتھ چھُ وَنان اللہ تعالیٰ، تۄہہِ چھوا استطاعت؟ استطاعت چھُ عربی لفظ، اَمیُک معنی گوٚو، تۄہہِ چھوا سکتھا کانٛہہ؟ چندس چھُیا کینٛہہ؟ کۄٹھٮ۪ن چھیا ہمتھا؟ إن استطعتم۔ اَتہِ کیٛاہ تران اَسہِ فِکرِ؟ اَتہِ چھِ تران فِکرِ، کوٚت تام چھُ کیٛاہ تام چھِ دٔلیٖل۔ چھا؟ کوٚت تام چھُ کیٛاہ تام چھِ دٔلیٖل؟ رۄپیہِ چھِ بکار، مال چھُ بکار، خبر زُو تہِ ما چھُ بکار، خبر کوٚت چھُ گژھُن۔ إن استطعتم۔ تۄہہِ چھُوا کینٛہہ؟ تہٕ کٔرِو 2 مِنٹَن، تیٚلہِ کَرٕ بہٕ برٛونٛہہ کُن۔ چین چھُ گژھُن۔ پَتہٕ چھُ وَنان، تۄہہِ کیٛاہ چھُ کَرُن؟ استطاعت چھوا تۄہہِ؟ أن تنفذوا، أن تنفذوا، اَسہِ چھُ کرٛاس کَرُن، اَسہِ چھُ پاس کَرُن۔ پاس گوٚو کرٛاس کَرُن اَکہِ شہرٕ پٮ۪ٹھ بیٚیِس شہرَس۔ أن تنفذوا، اَمہِ خٲطرٕ چھُوا تُہۍ تیار؟ یہِ چھُ مےٚ لفظٕے یوت وَنان۔ وۄنۍ چھُ سوال، کیٛاہ چھُ، کوٚت چھُ گژھُن، کرٛاس کَتھ چھُ کَرُن، پاس کیٛاہ چھُ کَرُن؟ امتحان پاس نہٕ، پاس چھُ کَرُن، یعنی پَکُن چھُ، پَتہٕ چھُ کَرُن کُس تام شہر کرٛاس۔ پاس گوٚو پَکنہٕ سۭتۍ۔ یَتھ بیٛاکھ لفظ چھُ اَصٕل پٲٹھۍ پینِٹریٹ، PENETRATE۔ پینِٹریٹ گوٚو آر پار چھُ گژھُن، آر پار وَنو اَتھ۔ پاسُک یی یورَے یوت گژھُن۔ تہٕ أسۍ چھِ وَنان کُنہِ ساتہٕ آر پار، آر پار گٔے ہورٕ یُن یورٕ گژھُن، آر پار۔ سُے گوٚو پینِٹریٹ۔ تۄہہِ چھُوا طاقت کرٛاس کَرُن اورٕ یورٕ؟ تۄہہِ چھُوا طاقت جِنو تہٕ اِنسانو ہورٕ تہِ یُن تہٕ یورٕ تہِ گژھُن؟ تہٕ تُہۍ کٔرِو مِنٹَس کھنٛڈَس، بہٕ پَکناوو برٛونٛہہ۔ اللهم صل وسلم على سيدنا ومولانا محمد۔ یہِ چھُ سورُے کَرُن کرٛاس۔ یہِ چھُ چین گژھُن۔ أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. اَسہِ چھِ کرٛاس کَرنہِ ستھ زٔمیٖن تہٕ نَو آسمان۔ تہٕ قرآنن ووٚن، چھُوا طاقت؟ تُہۍ کٔرِو کرٛاس، أن تنفذوا۔ کیٛاہ؟ من اقطار السماوات والارض۔ اقطار۔ اقطار چھُ واحد قطر۔ کاف پیش قطر، قطر گوٚو کنارٕ، بارڈر۔ قطر گوٚو ریجن۔ قطر گوٚو یتھ أسۍ زون ونو۔ ہارڈ زون چھُنہ آسان واریاہ زون اکہِ قٕسمہٕ علاقہٕ۔ اقطار گٔے واریاہ زون۔ چین چھُ گژھُن۔ اے میانیو جِنو تہٕ میانیو انسان بایو، تۄہہِ چھوا کینٛہہ استطاعت؟ تۄہہِ چھوا طاقت کینٛہہ؟ کمہِ خٲطرٕ؟ ان تنفذوا، کہِ کراس کٔرِو تُہۍ، پاس کٔرِو تُہۍ، آر پار گٔژھِو تُہۍ، کیٛازِ تورٕ تہِ چھُنہ واپس یُن پتہٕ، تورٕ تہِ چھُنہٕ واپس۔ أسۍ چھِ گژھان وۄنۍ یورٕچ کتھ کرو أسۍ۔ اقطار، اقطار گٔے کنارٕ، مگر کمن ہٕنٛزٕ؟ ستن زٔمیٖنن تہٕ نون آسمانن ہٕنٛز۔ نو تھاوو تِم یا ستھ تھاوو؟ تہٕ سبع سماوات سبع الارض، یعنی قرآنس منٛز چھُ ستھ زٔمیٖن، ستھ آسمان، وۄنۍ تھاوو أسۍ نو یا ستَے، تَمہِ سۭتۍ پیٚیہِ نہٕ فرق کینٛہہ۔ تہٕ یہِ چھِ زٔمیٖنہِ اول، دوٚیِم، ترٛیٚیِم، ژوٗرِم، پوٗنٛژِم، شیٚیِم تہٕ سٔتِم۔ یۄس یہِ سٔتِم زٔمیٖن چھِ، یَتھ پٮ۪ٹھ چھِ أسۍ۔ بۄنہٕ چھےٚ تیٚلہِ شےٚ۔ اَسہِ چھُ بۄنہٕ پٮ۪ٹھَے کرٛاس کَرُن، بٔنمہِ تَتھ پٮ۪ٹھ۔ پَتہٕ واتو أسۍ یَتھ زٔمیٖنہِ پٮ۪ٹھ، ییٚتٮ۪ن أسۍ وٕنکٮ۪س چھِ۔ ییٚتہِ پٮ۪ٹھ چھُ یہِ خلا، یہِ گوٚو ییٚمہِ زٔمیٖنہِ پٮ۪ٹھ آسمانَس تام، چھُنہ؟ یہِ چھُ کَرُن کرٛاس، پَتہٕ چھُ واتُن آسمانہِ اولَس پٮ۪ٹھ۔ اَدٕ دوٚیمِس، ترٛیٚیمِس، ژوٗرمِس، پوٗنٛژمِس، شیٚیمِس، سٔتمِس، ٲٹھمِس تہٕ نٔیمِس۔ یُس یہِ منٛزٕ تھٲو مےٚ یَلہٕ، یہِ چھُ زٔمیٖن پٮ۪ٹھ آسمانَس تام۔ یعنی یِتھ پٲٹھۍ أسۍ چھِ، بیٚیہِ چھُ آسمان۔ گۄڈٕ چھِ ستھ زٔمیٖن کَرنہِ کرٛاس۔ پَتہٕ چھُ اَکہِ زٔمیٖن پٮ۪ٹھ أکمِس آسمانَس تام ییٖژن کَرٕنۍ کرٛاس۔ ییٖژٕے ہِن چھَنہٕ؟ یِتھ پٲٹھۍ۔ پَتہٕ چھُ آسمانہِ اولہٕ پٮ۪ٹھ نَوَن آسمانَن کھَسُن۔ پَتہٕ چھُ یہِ، یہِ وَنہٕ نہٕ بہٕ وٕنہِ کینٛہہ۔ پَتہٕ چھُ اَمہِ پَتہٕ یہِ۔ تَوَے ووٚن مےٚ چھُوا طاقت؟ بہٕ ہٮ۪کا یہِ، تُہۍ ہیٚکوا یہِ؟ بہٕ ہٮ۪کا مزید کٔرِتھ اَتھ؟ پَتہٕ وَنان اللہ تعالیٰ، ییٚلہِ وۄنۍ طاقت چھُو یِتھ پٲٹھۍ تُہۍ چھِو وَنان پَر، اَمیُک معنی گوٚو اَسہِ چھُ طاقت۔ نَتہٕ ؤنِو چھُنہٕ۔ تُہۍ چھِو ہُتھ تہِ آنکار کران، یَتھ تہِ آنکار کران، بِلکُل نہ چھُ ہورٕ تہٕ نہ چھُ یورٕ۔ یہِ چھُنہٕ دۄنٕے۔ تۄہہِ ووٚنوُ کَتھ کر، ماریو نہٕ کانٛہہ۔ پَتہٕ وَنہِ نا تیٚلہِ اللہ تعالیٰ، ییٚلہِ طاقت چھُے تہٕ پَکھ۔ مےٚ تہِ چھُنہ وَنُن تہِ۔ مےٚ چھُنہ وَنُن تہِ۔ پَتہٕ زَن ووٚتھُکھ نہٕ ژٕ تھوٚدُے۔ پَتہٕ زَن ؤتھۍ نہٕ یِم دستار وٲلۍ تھوٚدُے۔ تَوَے ووٚن مےٚ، یہِ چھُ ملکن تہِ چیلنج، جِنن گوٚو أسۍ تہِ، جِن چھِ وۄنۍ تۄہہِ ییٚتہِ۔ کرام الکاتبین چھِ ییٚتہِ، یِم چھِنہٕ وۄنۍ صفس منٛز، یِم چھِ ییٚتی۔ تُہۍ دٔپِو، بٕے یوت چھُس یِوان جمعہ پرنہِ، أسۍ ییٚتہِ بَنے کَم تام۔ اَکھ چھُ وَنان، مےٚ ترٛوو سکوٗل تہٕ مےٚ نَتہٕ کۄس تھٲو، بیٛاکھ چھُ وَنان، مےٚ ترٛوو دُکان تہٕ مےٚ تھٲو تَمہِ سۭتۍ چَکَس منٛز۔ مثلاً، ژےٚ کٔمۍ ووٚنُے دُکان ترٛاوُن، کٔمۍ ووٚنُے سکوٗل ترٛاوُن، کٔمۍ ووٚنُے فرض ترٛاوُن؟ أمِس ووٚنا کٲنٛسہِ؟ ہے نا، أمِس ہے ووٚنُے نہٕ کٲنٛسہِ۔ ییٚلہِ اَسہِ ژھۄپہٕ کٔر، اَمیُک معنی گوٚو، ژھۄپہٕ گٔے آنکار۔ یہِ تۄہہِ پتہ چھُ، بچہِ پٲٹھۍ ژھۄپہٕ گٔے آنکار۔ تی کوٚروٕ تۄہہِ۔ تہٕ ییٚلہِ یہِ آنکار گوٚو، تیٚلہِ پکو برونٛہہ کُن تہٕ اللہ تعالیٰ وٕچھو کیٛاہ وَنہِ۔ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ فانفذوا۔ اوٚتام اوس ان تنفذوا، کیٛاہ تۄہہِ چھُوا کرٛاس کرنُک طاقت؟ وۄنۍ کوٚر اَسہِ ژھۄپہٕ، تِمو کوٚر آنکار اَسہِ، اَمیُک معنی گوٚو اہن حظ۔ تہٕ خۄدا چھُ وَنان، فانفذوا تہٕ کٔرِو کرٛاس۔ چلو، کھٔسِو۔ پَس کرٛاس کرو۔ پَس کرو۔ وَنان چھُ وۄنۍ خۄدا، اَکہِ اَکہِ لفظہٕ ووٚن مےٚ۔ کانٛہہ وۄتھِ فانفذوا۔ کَتھ کٔرِو سیوٚد، یہِ چھُنہٕ تبلیغ، یہِ چھُ اَسہِ کَتھ۔ بہٕ چھُس وَنان پرٛٮ۪تھ ساتہٕ، یہِ چھِ اَسہِ پانہٕ ؤنۍ کَتھ باتھ، گُپتہٕ شنیٖد چھِ اَتھ وَنان، تبلیغ گوٚو ہُمن ہُنٛد۔ نَرِ گِلہٕ وۄنۍ گٔے ہُتہِ، یہِ چھُ کلاس اَسہِ، یہِ چھُ اَسہِ پانہٕ ؤنۍ کَتھ۔ مےٚ اَن پَڑھس، تۄہہِ بُزرگن۔ فانفذوا، پَس چلو، پَس کرٛاس کرو۔ پَس، پَس چھُ حُکُم، پَس۔ پَس چلو۔ پتہٕ وَنان اللہ تعالیٰ، بندٕ سُنٛد طاقت مدِ نظر تھٲوِتھ، بندٕ سُنٛد جلد بٲزی مدِ نظر تھٲوِتھ، جلد بٲزی وَنان، یہِ کرٕ بہٕ سورُے، یہِ حظ کرٕ بہٕ پانے سورُے۔ ییٚلہِ گامہٕ کمیٹی چھِ آسان بناوان، پتہٕ چھِ وَنان، ہُہ اَنُن جان جان اِنسان چھِ اَننہٕ، پتہٕ چھِ وَنان صدر کُس روزِ۔ سٲری چھِ دَپان بہٕ روزٕ نہٕ، مگر سارنٕے آسان غرض بٕے روزٕ۔ چھا؟ پتہٕ چھِ نظر آسان کُنہِ پٮ۪ٹھ، أمِس چھُ آسان أنٛدرٕ پتہ بہٕ گوٚژھُس روزُن۔ نہ حظ، بہٕ چھُس عدیٖم الفرصت، مےٚ چھُ واریاہ کٲم، مےٚ چھُ واریاہ کٲم۔ تہٕ ہیوٚم چھُس کران زارٕ پار۔ وۄنۍ ییٚلہِ تُہۍ چھِو وَنان، وۄنۍ ییٚلہِ تُہۍ چھِو وَنان، یہِ چھُ جلدی پتہٕ وَنان، وۄنۍ ییٚلہِ تُہۍ چھِو دَپان، بیٛاکھ گوٚژھ نہٕ ؤلۍ ؤلۍ وَنُن۔ یِتھَے پٲٹھۍ چھِ وَنان سیکرٹریَس تہِ، یِتھَے پٲٹھۍ چھِ وَنان بیٚیِس تہِ، یِتھَے پٲٹھۍ چھِ وَنان بیٚیِس تہِ۔ یی چھُ اَسہِ کوٚرمُت کارٕ، ییٚلہِ اَسہِ ووٚنُکھ، ژٕ ہٮ۪ککھا یہِ بار؟ إنا عرضنا الأمانة على السماوات والأرض والجبال فأبين أن يحملنها وحملها الإنسان إنه كان ظلوما جهولا۔ اللہ تعالیٰ وَنان، ییٚلہِ مےٚ خلقن دَپیو، تُہۍ ہیٚکوا یہِ بار؟ یہِ نہٕ ہُمو اوس اِنکار کوٚرمُت، کَمو؟ آسمانن زٔمیٖنن اوس اِنکار کوٚرمُت۔ پتہٕ ووٚن مےٚ آدمس، ژٕ ہٮ۪ککھٕ؟ أمۍ ووٚن، یی فرصت چھَم نہٕ کینٛہہ، مگر ہٮ۪کہٕ، مگر تُلہٕ۔ تُلُن یہِ گوٚو بِہتھٕے۔ یہِ چھُ کایناتُک بار أمِس تُلُن، مگر أمۍ ووٚن بہٕ تُلہٕ۔ پتہٕ ووٚنُس اللہ تعالیٰ ہن، ژےٚ تہِ ہا پزی سونٛچُن، بہٕ ہٮ۪کہٕ ہا، ییٚلہِ نہٕ پہاڑو ہیٚچو، ییٚلہِ نہٕ آسمانن ہیٚچو، ییٚلہِ نہٕ دٔریاوو سمندرو ہیٚچو، ژٕ تہِ ؤنۍ زِ 2 مِنٹن، ہے، بہٕ آسہٕ أڑجس 20 کِلوٗ، بہٕ کیٛاہ ہٮ۪کہٕ؟ ژےٚ تُلُتھ، مگر إنه كان ظلوما، ژےٚ ہا کوٚرُتھ ظُلُم پانس۔ ژٕ ہا درٛاکھ جلد باز، ژٕ ہا درٛاکھ بڑٕ مثلاً غلطٕے اَتہِ۔ کیٛازِ، ژےٚ کیٛازِ تُلُتھ یہِ؟ گوٚو، یہِ جلد بٲزی چھِ اَسہِ وراثت۔ یہِ دِ، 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 یہِ چھِ اَسہِ وراثت۔ بٔے، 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 یہِ چھِ اَسہِ وراثت۔ ہے، بہٕ حظ چھُس تیار، بہٕ حظ چھُس تیار، بٔے، بٔے۔ یہِ چھُ اَسہِ تیار، یہِ چھُ اَسہِ وراثت۔ اَسہِ چھُ پنٛچ بناوُن۔ گرٕ چھِ آسان 20 اَتھ سۭتۍ، 10 چھِ دَپان أسی بناوو پنٛچ۔ تَتہِ ما، سُہ ما چھُ کِہیٖنۍ، 10 چھِ دَپان أسۍ بناوو۔ ییٚلہِ اللہ تعالیٰ ووٚن فانفذوا، تہٕ اَتہِ گٔے نہٕ واپس آوازا کینٛہہ۔ ییٚتہِ تہِ ما چھےٚ گژھان واپس آوازا؟ ہے نہ حظ، اَسہِ حظ ژوٚل نیٖرِتھ، ہے نہ حظ، وۄنۍ حظ ہٮ۪کن یہِ، وۄنۍ گژھو۔ تہٕ اللہ تعالیٰ ہَس توٚر پانَے فِکرِ، سُہ چھُ وۄنۍ اِنکار کران۔ کوٗتاہ ووٚنُکھ فانفذوا، وۄنۍ کیٛاہ وَنہِ؟ أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. لا تنفذون۔ نہ کِہیٖنۍ نہ ہیٚکِو نہٕ پٔکِتھ۔ لا تنفذوا، یہِ چھُ تنفذوا چلان، ترٛیٚیہِ لَٹہِ آو یہِ۔ إن استطعتم أن تنفذوا، پتہٕ آو فانفذوا، پتہٕ آو ولا تنفذون، آو نا ترٛیٚیہِ لَٹہِ؟ یہِ چھِ کرٛاس چیٖز دٔلیٖل۔ ولا تنفذون، کِہیٖنۍ ہیٚکِو نہٕ تُہۍ اورٕ یورٕ گٔژھِتھ، کِہیٖنۍ ہیٚکَکھ نہٕ یِم کرٛاس کٔرِتھ، کِہیٖنۍ ہیٚکَکھ نہٕ ہیوٚر وٲتِتھ۔ ییٚلہِ نہٕ کِہیٖنۍ ہیٚکَکھ، چیٖن کَتہِ گٔے أسۍ؟ اَسہِ کیٛاہ پوٚر تیٚلہِ؟ نہ چیٖنَس منٛز پَرُن، اطلب العلم۔ اَسہِ چھَنہٕ اَولہٕ زٔمیٖن تہِ پَتہ، اَتھ پٮ۪ٹھ چھِنہٕ أسۍ دَران۔ چھا؟ پَتہٕ ووٚن اللہ تعالیٰ، لا تنفذون، ہتا کَتھٕ تُلَتھ پریشٲنی کیوں ہٮ۪کَکھ؟ یہِ چھُ جوابٕے نفیَس منٛز، لا تنفذون، کچھ نہیں کرو گے، تم کراس نہیں کر سکتے۔ تُہۍ نہ ہیٚکِو نہٕ بارڈرَس پٔکِتھ۔ پَتہٕ وَنان، وۄنۍ ہٮ۪کَکھ ژٕ، مگر اَتھ چھُنہ گۄڈَے ووٚنمُت أمۍ، اگر استطاعت آسہِ، شرط، تَتٮ۪تھ چھُ شرطیہ کلام۔ إن استطعتم، ہرگاہ ژےٚ استطاعت آسی۔ شرطیہ کلامَس چھُ وَنُن، میٛانہِ دستہٕ نہ حظ یی نہٕ یہِ شرط۔ تَتھ چھِ یَلگی آسان۔ ہے، ژٕ ہٮ۪ککھا یہِ کٲم کٔرِتھ؟ أمِس چھُ وَنُن، بہٕ نہ حظ ہٮ۪کہٕ، مۄکلیو۔ اگر أمۍ ووٚن بہٕ کَرٕ، أمِس چھُ شرط تیٚلہِ، بلکہِ زَن أمِس جُرمانہٕ اوس پَتہٕ دیُن، اگر نہ ژٕ یہِ کٲم کَرَکھ، تیٚلہِ ہٮ۪کَے ژٕ یوٗت رقم۔ اَتھ چھُ جُرمانہٕ کھسان شرطیہ کلامَس۔ أسۍ چھِنہٕ پَتہ کلامہٕ کۭتیٛاہ رنٛگۍ چھِ آسان۔ تۄہہِ ووٚنوُ مےٚ، مہربٲنی کۭژاہ چھِ تٔمِس، یُس کلامَس منٛز یہِ ہسا یہِ حٮ۪س کَرِ، ہوش کَرِ۔ یہِ چھُ بٔڑ بارٕ، یُس نعمت کۄس چھےٚ بٔڑ، ییٚمِس کلامُک آسہِ۔ إن استطعتم، یہِ شرطیہ، کیٛاہ ژےٚ چھُیا طاقت؟ واپس چھُ وَنان، نہ حظ، مےٚ چھُنہٕ طاقت۔ اچھا، ییٚمِس وۄنۍ چھُ، اہن حظ، مےٚ چھُ طاقت۔ پَتہٕ وَنٮ۪س یورٕ، یُس یہِ وَنان آسٮ۪س، ہاں، وۄنۍ چھِ ژےٚ طاقت، ژٕ ووتُکھ۔ اگر نہٕ ووتُکھ مُقامَس، اگر نہٕ برابر گٔیے کٲم، اگر نہٕ رٲچھ کٔرٕتھ برابر، اگر باغَس گٔے نۄقصان، مثلاً، اگر خۄداے دِژ یُس کارا آسہِ، تیٚلہِ کیٛاہ کَرِ یہِ؟ شرطیہ کلام چھُ۔ شرطیہ کلامہٕ شرط کرنہٕ ورٲیی پھُٹروو اَسہِ، اللہ تعالیٰ ہَس توٚر پانَے فِکرِ، یِم ہٮ۪کَن نہٕ یہِ کِہیٖنۍ۔ پَتہٕ ووٚنُن، لا تنفذون۔ کِہیٖنۍ ہٮ۪کَکھ نہٕ ژٕ کرٛاس کٔرِتھ، کِہیٖنۍ ہٮ۪کَکھ نہٕ ژٕ اور وٲتِتھ۔ وۄنۍ چھُ پَتہٕ کنسیشن، یِتھ پٲٹھۍ الا المطہرون چھُ، کانٛہہ ہیٚکہِ نہٕ اَتھ اَتھٕ لٲگِتھ سوائے پاک لوٗکھ۔ ییٚتٮ۪تھ چھُ وۄنۍ کنسیشن، یعنی اَکھ جماعت چھِ، تِمن گژھِ آسُن سُہ، کیٛاہ گژھٮ۪کھ آسُن؟ الا بسلطان، الا۔ وۄنۍ گژھن اور، وۄنۍ کھسن اور، وۄنۍ کرن کرٛاس، الا بسلطان، تِمے یِمن طاقت آسہِ۔ اَتہِ چھُ سلطان، سلطان چھُ وَنان authority. Those who have authority, they will go from earth 1 to 7 and from sky 1 to 9 and above that، اور اَمہِ پتہٕ یِم زَن مےٚ ہٲے ہیٚکہِ۔ مگر یہِ سلطان چھُ، سلطان چھُ وَنان بادشاہَس، بادشاہَس چھُ طاقت ہر لحاظ، أمِس چھُ فوج ماتحت، أمِس چھُ خزانہٕ ماتحت، أمِس چھُ سِول ماتحت، تَوَے چھُ یہِ بادشاہ۔ چھا بادشاہَس طاقت؟ بادشاہ سٕنٛزِ کَتھِ پٮ۪ٹھ تُہۍ چھِو وٕچھان وٕنکیٚس بادشاہ چھِ کَتھ کَران، آولُن چھُ دُنیاہَس منٛز، تِم چھِ گَرِ بِہِتھ کَتھ کَران، گوٚو ان کے پاس پاور ہے۔ أکِس اِنسانَس چھُ پاور آسان۔ تہٕ تۄہہِ چھُوا سَمٕجھ یِوان، چھُکھا پاور کِنہٕ کِہیٖنۍ؟ اَکھ اِنسان چھُ وَنان، تھاوو نا دُنیا کِنہٕ نہ تھاوو؟ چھا؟ منٛزٕ چھُ وَنان، کِہیٖنۍ تھاوو نہٕ تہٕ تھر تھر چھِ گژھان۔ منٛزٕ چھُ وَنان، نہ، وۄنۍ دِموکھ معٲفی تہٕ اَکھ اِنسان۔ تَوَے وَنان تٔمِس سلطان عربی پٲٹھۍ۔ یہِ چھُ عربی لفظ۔ دَپان اور ہسا کھسہِ ییٚمِس طاقت آسہِ، ییٚمِس اتھارٹی آسہِ، ییٚمِس اَمہِ قٕسمُک پاور آسہِ۔ اتھارٹی گٔے پاور۔ أسۍ چھِ وَنان کٲنٛسہِ کٲشِر پٲٹھۍ، "ہے، ژےٚ کۄس اتھارٹی چھے؟" چھے؟ ییٚلہِ کٲشِر پٲٹھۍ چھِنہٕ أسۍ وَنان، "ژٕ کُس چھے؟ کر سا مےٚ ہاو اتھارٹی کیٛاہ چھے؟" تہِ کیٛاہ گوٚو اتھارٹی ہاوُن؟ یہِ چھُ انگریزی لفظ۔ اَمیُک معنی گوٚو، ژےٚ چھیا طاقت، ژٕ آکھ یوٚتَتھ۔ ژٕ کَمہِ اتھارٹی آکھ یوٚتَتھ؟ ژےٚ کٲشِر پٲٹھۍ أسۍ وَنان۔ یہِ چھُ انگریزی لفظ، اَمیُک معنی گوٚو، ژےٚ کُس طاقت چھُ؟ ژٕ کٔمۍ سوٗزُتھ؟ ژےٚ کیٛاہ چھُ؟ ژٕ کُس افسر چھُکھا، DC چھُکھا؟ گوٚو پاور، ژٕ کَمہِ پاور آکھ یور؟ پاور تہِ چھِس کُنہِ ساتہٕ وَنان، ژےٚ کۄس پاور چھِ؟ ژٕ ہسا مےٚ ہاو پَنُن پاور، گوٚو مےٚ ہاو اتھارٹی پَنٕنۍ۔ تہٕ اللہ تعالیٰ وَنان، ییٚمِس اتھارٹی آسہِ، ییٚمِس یہِ پاور آسہِ، سُے یوت ہیٚکہِ اور کھٔسِتھ۔ بیٚیہِ 90% أتی، زیادٕ پٮ۪ن نہ أتی۔ کیٛازِ؟ پتہ ہفتہٕ ترٛٲوِتھ ساسہٕ بٔدۍ یِم آسمان، ہفتہٕ ترٛٲوِتھ ساسہٕ بٔدۍ یِم آسمان۔ پتہٕ ساسہٕ بٔدۍ یِم آسمان تتہِ دٔزۍ دٔزۍ پٮ۪وان۔ ساس بٔدۍ آسمان تتہِ دٔزۍ دٔزۍ پٮ۪وان۔ دَپان، ژٕ کیٛاہ کران ہفتہٕ آسمانس تہٕ ہفتہٕ زٔمیٖنٕچ کتھ؟ یوٚت ژےٚ گژھُن چھُے، تتہِ چھِ ساسہٕ بٔدۍ آسمان دٔزِتھ پٮ۪وان۔ ہفتہٕ ترٛٲے، ہفتہٕ گٔے ستھ۔ ژٕ مہ کر ہفتن ہٕنٛز کتھ، ہفتن چھِنہٕ، یِم چھِنہٕ گُنجٲیِش۔ تتہِ ہا چھِ یِژھٕے ہفتہٕ زٔمیٖن تہٕ ہفتہٕ آسمان۔ یہِ چھِ تتہِ ساسہٕ بٔدۍ زٔمیٖن تہٕ ساسہٕ بٔدۍ آسمان دٔزِتھ پٮ۪وان۔ یوٚت ژےٚ کھسُن چھُ۔ تٔتھۍ چھِ وَنان چین۔ پٔرِو ہفتہٕ ترٛٲوِتھ ساسہٕ بٔدۍ یِم آسمان۔ ہتہٕ ساسہٕ بٔدۍ یِم آسمان تتہِ دٔزۍ پٮ۪وان۔ ساسہٕ بٔدۍ آسمان تتہِ دٔزۍ دٔزۍ پٮ۪وان۔ ژٕ کیٛاہ کران؟ ستن ہٕنٛز چھَنہٕ تتہِ کتھٕے۔ از جلالِ صاحبِ ذوالجلال۔ از جلالِ صاحبِ ذوالجلال۔ از ساسہٕ بٔدۍ نوم ما تتی چھی خستہٕ حال۔ دپان نۄمہٕ زوٗنہٕ، نۄمہٕ آفتابہٕ، نۄمن آسمانن ہٕنٛزٕ، یِم چھِ تتٮ۪تھ مات گژھان۔ یِم چھِ تتٮ۪تھ، یِہٕنٛز روشنی چھنہٕ کُنے مُجراہ یِوان، یوٚت ژےٚ کھسُن چھُے۔ ساسہٕ بٔدۍ ماہ، ماہ گٔے زوٗن، ساسہٕ بٔدۍ خۄرشیٖد، خۄرشیٖد گٔے آفتاب۔ یوٚت ژےٚ گژھُن چھُے، تتہِ چھِ ساسہٕ بٔدۍ خۄرشیٖد ژھٮ۪تہٕ گژھان۔ تہٕ زوٗن پامال گژھان۔ اَتہِ تہِ چھُ سبق پرُن، اَتہِ چھُ کرُن پتہٕ جویِن۔ تِم لوٲزمات، تِم وَنو أسۍ وُنہِ۔ کم لوٲزمات چھِ سفرس سۭتۍ تُلٕنۍ؟ یُس یہِ بٔنِم زٔمیٖن چھِ، اَتہِ چھِ تُلُن بۄچھِ سۭتۍ، تِم لوٲزمات کم لگنَے ژےٚ وَتہِ بکار۔ کیٛازِ یُتھُے جوٚم چھُ گژھان أسۍ، جوٚم نِمو أسۍ، تَتہِ چھُ بدل کشمیٖر کھۄتہٕ الگ، یہِ ہسا یہِ طریٖقہٕ رہن سہن، نہ، یہِ کھٮ۪ن چٮ۪ن۔ پتہٕ ییٚلہِ دِلہِ گژھکھ، پتہٕ ییٚلہِ نٮ۪بر گژھکھ، یہِ چھُ سورُے بۄچھِ تُلُن سۭتۍ۔ اَتھ منٛز کۭتیٛاہ چیٖز یِنَے، تہِ وۄنۍ کرو تَمہِ ساتہٕ کَتھ۔ تہٕ وۄنۍ یِم اور گٔے سبق پرنہِ، سٲری ما چھِ، تیٚلہِ ما چلہِ کاینات؟ یِم اور گٔے، تِمنٕے ووٚنُکھ، تِمو ہسا پوٚر تَمہِ درسگاہ سبق۔ تَمہِ درسگاہ سبق۔ ییٚتِکۍ سبق چھِ تَتہِ دٔزۍ دٔزۍ ؤسۍ پٮ۪وان۔ ییٚتِکۍ سبق چھِنہٕ تَتھ شہرَس منٛز کُنہِ۔ تہِ کرو تَمے ساتہٕ کَتھ۔ تہٕ وۄنۍ چھُ، گوٚو أسۍ پیٚیہِ۔ بہٕ پیوس برٛونٛہہ۔ ییٚلہِ وۄنۍ عٲرِف چھُ یِہوٚے سفر کران، ییٚلہِ وۄنۍ ؤلی چھُ یِہوٚے سفر کران، ییٚلہِ وۄنۍ فقیٖرِ خۄدا چھُ یِمَے زٔمیٖن تہٕ آسمان کرٛاس کران، یہِ کوٗتاہ سخ چھُ؟ یہِ چھُ واریاہ سخ۔ اوٚتَتھ وٲتِتھ فرموو بُزرگ۔ دیش آیس 10 دیش ژٔلِتھ۔ دیش آیس 10 دیش ژٔلِتھ۔ ژٔلِتھ ژوٚٹُم شُنیا زن تہِ واو۔ ژٔلِتھ ژوٚٹُم شُنیا زن تہِ واو۔ شِوٕے تَتہِ وُچھُم جایہِ جایہِ میٖلِتھ۔ شِوٕے تَتہِ وُچھُم جایہِ جایہِ میٖلِتھ۔ 63 ترٛوپرِ مَس تہٕ شِوٕے درٛاو۔ 63 ترٛوپرِ مَس تہٕ شِوٕے درٛاو۔ دیش آیس 10 دیش۔ دپان دیش آیس، دیش چھِ ونان وطنس۔ تُہۍ چھِو سُہ بوزان ریڈیوَس پٮ۪ٹھ، اکھ نفر چھُ ونان، "میرے دیش واسیو"، چھُنہ ونان؟ یہِ چھُ سنسکرت لفظ۔ اَمہِ ووٚن، بہٕ ہسا ووتُس پنُن دیش، پنُن وطن۔ بہٕ ہسا ووتُس وۄنۍ دیش آیس، مگر 10 دیش پیوٚم گۄڈٕ ژَٹٕنۍ، 10 دُنیا پیوٚم گۄڈٕ ژَٹٕنۍ۔ 10 دُنیاہن پھیٖرِس، پتہٕ وٲژٕس پننِس دیشس۔ دیش آیس 10 دیش، دشی دیش، دشی، یہِ دشی یُس چھُ، یہِ گوٚو 10 سنسکرتس منٛز۔ یہِ چھُنہٕ فارسی لفظ تہِ، یہِ چھُ سنسکرت لفظ۔ دیش آیس دشی دیش ژٔٹی، ژٔلِتھ، ژٔلِتھ۔ یعنی 10 دیشو ژٔلِتھ۔ وۄنۍ مےٚ کٔر ڈاو تَتہِ؟ تن فضوٗل۔ چھُوا کرٛاس کرنُک طاقت؟ مےٚ کوٚر تن فضوٗل۔ وٕچھو، قرآنن کمو کٔر تشریح؟ کم چھِ زانان قرآن؟ ژٔلِتھ، ژٔلِتھ گوٚو یِہوٚے پاس۔ تِمو ہسا کوٚر بارڈر کرٛاس، تِمو ہسا کوٚر یہِ مُلک کرٛاس۔ دیش آیس دشی دیش ژٔلِتھ، ژٔلِتھ یُس چھُ، سُے گوٚو پاس گژھان۔ یعنی ڈَوان ڈَوان گٔیَس۔ پتہٕ ژٔلِتھ ژوٚٹُم شُنیا زن تہِ واو۔ پتہٕ ہسا وٲژٕس بہٕ 10 دیش ژٔٹِتھ۔ یِم 10 دیش کم چھِ؟ دُنیہٕکۍ چھِ ژور کوٗن۔ گٔے ژور کوٗن۔ شےٚ چھِ اطراف۔ چھِ؟ کٔژ گٔے؟ 10۔ ییٚلہِ وۄنۍ ہیوٚرِم تہٕ بٔنِم نِموس، یِم چھِ سَمان بیٚیہِ۔ ہتہٕ وۄنۍ تھاوو 10۔ شےٚ چھِنہ اطراف؟ ہیٚرِ بۄن گوٚو زٕ، ژور طرف گٔے، گٔے نا شےٚ۔ کوٗن چھِ ژور دُنیاہَس۔ کوٗنَن پٮ۪ٹھ چھُ مکان تہِ، کوٗن گژھِ ضروٗری آسُن، اَتھ چھِ پٮ۪وان کٔنۍ تہِ اَنٕنۍ الگٕے۔ کوٗنہٕ کٔنۍ گژھِ بَڑٕ آسٕنۍ۔ کوٗنہٕ کٔنۍ۔ ییٚلہِ گانَس ژےٚ کوٗنہٕ کٔنۍ چھے، مگر دُنیا کَتہِ آسہِ کوٗنہٕ وَرٲے؟ گانَس آسہِ 8 گزَن۔ ییٚلہِ وۄنۍ مکان آسہِ اَصٕل، تُہۍ وٕچھِو انجینئر کۭتیٛاہ چھِ پٮ۪وان اَنٕنۍ، کٔنۍ کَمہِ معیارٕچ گژھِ آسٕنۍ اَتھ فٲنی بِلڈِنٛگ۔ یہِ چھُ دُنیا۔ یہِ تہِ چھُ ژورَن چیٖزَن پٮ۪ٹھ، ژورَن کَنٮ۪ن پٮ۪ٹھ۔ گٔے ژور کوٗن تِم، ژور اطراف، پَتہٕ ہیٚرِ بۄن بیٚیہِ زٕ اطراف، گٔے شےٚ، گٔے 10۔ پَتہٕ وٲژٕس بہٕ پَنُن دیش، پَنُن وطن۔ تَوَے ووٚن قرآنَن گۄڈَے، چھوا سَکھتا؟ رلان چھُو کینٛہہ؟ دیش آیے دشِ دیش ژٔلِتھ، ژٔلِتھ ژوٚٹُم شِوٕے وُچھُم تَتہِ جایہِ جایہِ میٖلِتھ۔ 103 ترٛوپرِ منٛز شِوٕے درٛاو۔ یہِ گوٚو وۄنۍ یُس یہِ وَنان چھُ، شُنیا ژوٚٹُم زَن واو، یہِ گوٚو شُنیا، عالمِ شُنیا، شُنۍ۔ یَتھ گورمٮ۪نٛٹ وَنہِ، اَسہِ سا کھول شُنِس زیادٕ، سُہ چھُ آسان کَمٕے دوٗر شُنہِ۔ شُنہِ گوٚو تَتہِ چھُنہٕ کِہیٖنۍ۔ تَتہِ چھِ یۄس گرٛیوِٹی آف أرٕتھ چھِ، بیٚیہِ آسمانٕچ، سۄ چھِ بیلَنس برابر۔ تَتہِ چھُ اَلوُنٛد دُنیا، سُہ دُنیا چھُ اَلوُنٛد۔ نہ چھُ ہیوٚر گژھان، نہ چھُ بۄن گژھان، اَلوُنٛد۔ ووت یہِ اَلوُنٛدِس دُنیاہَس منٛز، اَتھ چھِ وَنان شُنہِ۔ اَتہِ چھُنہٕ کِہیٖنۍ، آکسیجن واکسیجن چھُنہٕ اَتہِ کِہیٖنۍ۔ چھِنہ وَنان، اَسہِ سا ترٛوو شُنیاہَس، چھا؟ ژٔلِتھ ژوٚٹُم شُنیا زَن تہِ واو۔ دَپان یہِ موج، مےٚ ژوٚٹ یہِ شُنیا تہِ۔ 10 دیش ژٔٹِم پَتہٕ۔ وۄنۍ وٲژٕس شُنیاہَس منٛز، نَو زٔمیٖن، سَتھ آسمان، کوٗن ژور، کیٛاہ تام ژور، یِم ژٔٹۍ مےٚ، وۄنۍ وٲژٕس شُنیاہَس۔ دَپان، شُنیا تہِ ژوٚٹُم مےٚ۔ یُس ہیٚرمِس چھِ وَنان بالا شُنیا۔ یہِ گوٚو شُنیا، یہِ گوٚو اَمہِ کھۄتہٕ بیٛاکھ شُنیا، بالا شُنیا۔ اَتھ ووٚن پَتہٕ بیٚیہِ فقیٖرَن، ستھ ظُلمات ژٔٹِتھ ظُلماتِ اکبر چھِے۔ یِم ستھ ظُلمات ژٔٹِتھ، یِم ستھ دُنیا وغٲرٕ ژٔٹِتھ، پَتہٕ ہسا چھُ بیٛاکھ ظُلمات، سُہ چھُ اکبر، سُہ چھُ بوٚڑ، تَتھ چھُ کرٛاس کَرُن۔ تَتھ چھُ ستھ ظُلمات ژٔٹِتھ، اَمہِ پَتہٕ چھِ ظُلماتِ اکبرے۔ تَتہِ ییٚلہِ ظُلماتَس نِش چھُ یہِ واتان، تَتہِ ووٚنہوس، تَتہِ چٮ۪تھ یِکھ آبِ حیات، تَتہِ چٮ۪تھ یِکھ آبِ حیات۔ تَتہِ چھُ حیاتُک آب۔ مگر کر؟ ییٚلہِ بنکھ سکندرے۔ سکندر چھُ أتھۍ شہرس منٛز ووتمُت۔ سکندر چھِ علامت اَتہِ، ییٚمۍ دُنیا قبضس منٛز اوٚن۔ گوٚو، اوٚتَتھ وٲتِتھ چھُ یہِ دَپان، بہٕ ہسا ووتُس تَتھ شہرس منٛز، ستھ ظُلمات ترٛٲے مےٚ پتہٕ۔ ظُلمات گٔے یِمے سٲری دُنیا۔ وۄنۍ ہسا چھُ ظُلماتِ اکبر، یعنی بوٚڑ دُنیا، ہُمو نَوو 10و کھۄتہٕ اَکُے یُس اَمہِ کھۄتہٕ بوٚڑ۔ یَتھ ہُمہِ ووٚن، سُہ تہِ ژوٚٹ مےٚ۔ ژٔلِتھ ژوٚٹُم شُنہِ، شُنہِ تہِ ژوٚٹ مےٚ۔ زَن ژوٚٹُم واو، یِتھ پٲٹھۍ واوَس منٛز چھُ پَکان اِنسان۔ تہٕ ییٚمۍ فقیٖرن ووٚن، ستھ ظُلمات پتھ کُن ترٛٲیِم، وۄنۍ ظُلماتِ اکبر چھِے۔ وۄنۍ چھُ بیٛاکھ ظُلمات، ظُلماتِ اکبر۔ دَپان، ییٚلہِ اوٚتَتھ واتہِ اِنسان، اَتہِ چٮ۪تھ گژھکھ آبِ حیات، مگر بنکھے سکندر۔ أمِس چھُ وۄنۍ سکندر اَتہِ بنُن۔ مس فقیٖرو، یی ژےٚ لیوٚکھنَے، تی چھُ زبر۔ آنتھس کُس چھُ واتان؟ فقیٖر وَنان، اوٚتَتھ وٲتِتھ، ہے، وۄنۍ ہے، یہِ لیوٚکھ، ہے، وۄنۍ ہے چھُ آنتھس نہ چھُنہٕ کٕہٕنۍ واتان۔ شمس وَن یوت کِنہٕ سکندر وَن یوت؟ اَتٮ۪تھ چھُ فقیٖر وَنان، بہٕ وَنہٕ پانَس شمس کِنہٕ بہٕ چھُس سکندر؟ یعنی یہِ چھُ دَپان، بہٕ چھُس سکندر۔ اَمیُک معنی گوٚو، بہٕ چھُس سکندر۔ بہٕ چھُس ظُلمات ووتمُت، مےٚ چیوٚو آبِ حیات، آبِ حیات چیوٚم، وۄنۍ مرنہٕ بہٕ زَن۔ شمس وَن یوت کِنہٕ سکندر وَن یوت؟ نامہٕ لیکھ یوت کتہِ وَن یوت؟ کام دِو یار، کام وَن یوت؟ کام دِو یار، وَن یوت؟ شمس وَن یوت؟ پتہٕ وَنان، ہُہ چھُ نِیَا ژٔٹِتھ ہیوٚر، ہیٚرمِس نِش بالاچ۔ چیٖنِیَن سۭتۍ بہٕ چیٖنی گوس۔ چیٖنِیَن سۭتۍ بہٕ چیٖنی گوس۔ ستھ چیٖن کٔرمَس بیے۔ چیٖنِیَن سۭتۍ بہٕ چیٖنی گوس۔ بہٕ تہِ ہسا بنیوس پتہٕ چیٖنی۔ یعنی ییٚلہِ بہٕ چیٖنہٕ کِس شہرس منٛز گوس، بہٕ تہِ بنیوس تِہُنٛدُے اکھ فرد۔ ییٚمِس 50 ؤری آسن وٲتمٕتۍ کشمیٖرس منٛز، یہِ تہِ چھُ کشمیٖری۔ چھُنا؟ چیٖنِیَن سۭتۍ بہٕ چیٖنی گوس، ستھ چیٖن کٔرمَس بیے۔ مےٚ ہسا گوٚو تتہِ بیہِ تتھ زٔمیٖنہِ۔ چیٖن چہِ زٔمیٖنہِ گوٚو مےٚ بیہِ، بہٕ بنیوس تتہِ پٔرمِننٹ بسکِندر۔ مےٚ چھِ چٲنۍ تہِ وۄنۍ تتہِ۔ وَنان، یُس ہسا بادشاہی چیٖن چھُ۔ بادشاہی چیٖنس ستھ چیٖن زیٖنمس، پتھ چیٖنہٕ کٔرمس مےٚ لار۔ بادشاہی چیٖنس ستھ چیٖن زیٖنمس، پتھ چیٖنہٕ کٔرمس مےٚ لار۔ وۄنۍ مےٚ کوٚر قبضہٕ چیٖنس۔ بہٕ بنیوس اَتیُک بسکِندر، بلکہِ مےٚ ترٛٲے ہُم چیٖن ویٖن، ستھ چیٖن زیٖنۍ مےٚ۔ أمِس چھِ وَنان سُلطان عربی، سُلطانِ صیٖن، سُلطانِ صیٖن، سُلطانُ صیٖن۔ کیٛازِ تۄہہِ گژھِ سیٖنَس سیٖن، صاد یے سیٖن، یہِ گوٚو چیٖن عربی پٲٹھۍ۔ کیٛازِ؟ اَتھ کیٛازِ لیوٚکھُکھ نہٕ عربی پٲٹھۍ چیٖنٕے، سُلطانِ چیٖن؟ اَتھ چھُ وجہ، یُس یہِ چیٖم حرف چھُ، یہِ چھُ فارسی ایرانُک حرف۔ اَمہِ بدل چھُ اَسہِ صاد، صاد چھُ عربی۔ صاد بجایہِ چھُ دِوان یہِ چیٖمٕچ کٲم۔ یِم چھِ کینٛہہ ژور حرف، گاف چھُ، چیٖم چھُ، ژے چھُ، بیٚیہِ چھُ یہِ ہسا یہِ بیٛاکھ حرف پے۔ یِم چھِنہٕ اَسہِ عربیَس منٛز کِہیٖنۍ۔ عربی یسرنا القرآن ییٚلہِ تُہۍ پٔرِو، یِم حرف چھُنہٕ تَتہِ، یِم ژور۔ یِم چھِ پیور ایرٲنۍ حرف۔ تَوَے چھُ سیٖن عربی پٲٹھۍ، ولو کان بصین، اگر تُہۍ چیٖن تہِ پیٚیو گژھُن۔ چیٖن آو پَتہٕ ترجمہٕ، کٲشرِس منٛز آس، اُردو منٛز آس یا انگریزیَس منٛز۔ تہٕ سُلطانُ صیٖن چھُ عربی لفظ، بادشاہی چیٖن۔ اَتھ وَنو وۄنۍ بادشاہی چیٖن۔ وۄنۍ ییٚلہِ اَتھ ترجمہٕ کَرو فارسیَس منٛز، پَتہٕ کٲشِر پٲٹھۍ تہِ، وَنو شاہی چیٖن۔ کیٛاہ وَنو؟ تہٕ یُس اَتہِ شاہی چیٖن چھُ، دَپان، أمِس کھیٚیہِ مےٚ ستھ زٔمیٖن، أمِس کھیٚیہِ مےٚ ستھ چیٖن۔ شاہِ چیٖنس ستھ چیٖن زیٖنمس، پتھ چیٖن کٔرمس لار۔ شاہِ چیٖنس ستھ چیٖن زیٖنمس، پتھ چیٖن کٔرمس لار۔ معشوق شٲعری۔ عاشقس معشوق میٖلہِ جُجیران، مۄختس رازٕ ہونٛزے۔ دپان یِتھ پٲٹھۍ رازٕ ہونٛزس چھُ غذا مۄختہٕ، یِتھے پٲٹھۍ چھُ عاشقس غذا معشوق۔ اتٮ۪ن چھُنہٕ وۄنۍ بیٚیہِ کِہیٖنۍ۔ اوٚتتھ وٲتِتھ چھُ یہِ بنان سکندر اوٚن چیوٚو آبِ حیات۔ یہِ چھُ اتہِ ہیٚچھان وۄنۍ چیٖنی بوٗلۍ۔ أمِس چھِنہ بوٗلۍ ہیٚچھِنۍ، کٲشُر چلہِ ما اتہِ؟ یہِ نے بانہٕلۍ تام تہِ چھُنہٕ چلان۔ اتٮ۪تھ چھُ ونان یہِ ییٚتٮ۪تھ۔ یہِ چھُ گٮ۪وان وۄنۍ، یہِ چھُ اورچی بوٗلۍ وۄنۍ چیٖنی۔ یہِ چھُ وۄنۍ چیٖنی، یہِ چھُنہٕ وۄنۍ کشمیٖری۔ چیٖنیَن سۭتۍ، یہِ چھُنہ نۄمَن سۭتۍ۔ چیٖنیَن سۭتۍ بہٕ ہا گوس چیٖنی۔ بہٕ بنیوس چیٖنی۔ ستھ چیٖن کٔرمٕژ بیعے، ستن چیٖنن کوٚر مےٚ بیعے۔ مطلب، یہِ چھُ بیعے زٔمیٖن أمِس سۭتۍ۔ اتٮ۪ن ووٚنُکھ پتہٕ، اذا اتم الفقر، اذا اتم الفقر فهو اللہ۔ ییٚلہِ فقرُک اینڈس چھُ واتان، ییٚلہِ فقرُک ییٚتہِ پٮ۪ٹھ یِم سورُے کراس کٔرِتھ یوٚتَتھ چھُ واتان، فهو اللہ، یہِ چھُ بنان خۄداے سٕنٛز ذات۔ خۄداے وَنوس نہٕ، کیٛازِ شرحس واتہِ تھوڑا آزاد۔ یہِ چھُ بنان خۄدایہِ سٕنٛز صفت، فهو اللہ۔ أمِس کوٗت طاقت چھُ بنان؟ یہِ گوٚو فقر۔ خٲر، اتھ منٛز یہِ اگر تۄہہِ یہِ وارٕ بوزُن چھُو، مےٚ دِیِو کم از کم اکھ جمعہ دِیِو بیٚیہِ مےٚ اتھ بارس منٛز۔ تہٕ آز چھُ، مےٚ چھُ باسان، یُس یہِ مُلٲزِم طبقہٕ چھُ اَسہِ، یِم چھِ اَسہِ بٲے اولاد چھِ، تکڑ تٔمۍ چھِ ڈیوٹی ہٕنٛز، یہِ چھُو تۄہہِ پتہ، وٕنکیٚس چھُ سسٹم خطرناک، مُلٲزِم کتٮ۪تھ چھُ، کوٚتَتھ گوٚو، کر درٛاو، کر آو، یہِ چھُ سسٹم وٕنکیٚس لبن منٛز، یہِ چھُ کُلٮ۪ن منٛز، یہِ چھُ اَسہِ۔ یِم چھِ مُلٲزِم، یِمن چھُ روزگارٕے۔ أسۍ ما وَنو یِم روٗزِن شام تام ییٚتہِ؟ أسۍ ما وَنو یِمن ما کرو أسۍ ظُلُم؟ تہٕ لہذا یِم چیٖز تہِ مدِ نظر تھٲیِتھ، بہٕ چھُسو 1 بجہِ یِوان۔ وٕنکیٚس ٲدۍ مُژرٲو مےٚ ییٚتہِ گٔر، 1 بجے 2 مِنٹ اوسُس بہٕ ییٚتٮ۪تھ۔ تُہۍ تہِ کٔرِو کوٗشِش، اِنشاءاللہ۔ مےٚ چھُ باسان کہِ تۄہہِ چھُو وُنہِ شوق کہِ أسۍ بوزہاو شام تام، مگر اَسہِ چھُنہ باقیَن ہُنٛد۔ تہٕ اِنشاءاللہ الرحمن، اگر تُہۍ صبر کٔرِو، وٕچھو بیٛاکھ جمعہ دِمو اَتھ اِنشاءاللہ الرحمن، تہٕ أسۍ وٕچھو یہِ چیٖنی سفر کوٗتاہ میوٗٹھ چھُ۔ پَتہٕ کیٛاہ حظ وَنان یِم، اطلب العلم ولو کان بالصین۔ چھا سمجھ یِوان؟ تقریباً ییٚمہِ آیہِ مےٚ کَتھ ہیٚژ کَرٕنۍ ییٚتٮ۪تھ، یہِ تٔج نہٕ مےٚ کَرٕنۍ، کیٛاہ تَگہِ مےٚ؟ بہٕ ما چھُس چیٖنی؟ بہٕ چھُس تُہُنٛدُے بوٚڑ چیٖنی ما چھُس؟ لگ بگ آسہِ نہٕ آسمانہٕ زٔمیٖنہِ پٮ۪ٹھ، یعنی یَتھ زٔمیٖنہِ پٮ۪ٹھ آسہِ نہٕ یہِ آمُت وَننہٕ کینٛہہ۔ مُژرٲیِو وۄنۍ تفسیٖر، یِم زَن 1000 ؤری برونٛہہ چھِ لیکھمٕژ، 800 ؤری چھِ برونٛہہ لیکھمٕژ، تِم چھِنہ معتبر تفسیٖر تالہِ پٮ۪ٹھ۔ ڈاکٹرو لیچھِ تفسیٖر، چھا اَپارِ یَپور ڈاکٹر، مُژرٲیِو تِم تہِ۔ پَتہٕ وٕچھو، اگر یہِ دٔلیٖل کُنہِ آسہِ، مےٚ ؤنۍزیو کیٛاہ دٔلیٖل چھِ۔ تفسیٖر مُژرٲیِو۔ تِم چھِ تسلیٖم شُدہ علماء، تَتھ چھُنہٕ کانٛہہ شک۔ ربنا تقبل منا۔